ؤسِو بۄن، بۄن پَہَن، ؤسِو بۄن۔ یہِ چھِ رٔٹِو مصالہٕ سورُے۔ یاسین کی آمد، اول کی آمد، آخر کی آمد، ظاہر کی آمد، باطن کی آمد، محمد کی آمد، محمود کی آمد، حامیم کی آمد، حامیم کی آمد، پیارے کی آمد، سونے کی آمد، سونے کی آمد، سونے کی آمد، سونے کی آمد، حمیم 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 کی آمد۔ میلاد کی آمد، میلاد کی آمد، میلاد کی آمد، حضور کی آمد، غمخوار کی آمد۔ شاباش، شاباش۔ رحم گژھِ بنُن، اللہ تعالیٰ بچٲوِن، گاڑِ چھےٚ کم وٕنکٮ۪ن پکان۔ بچہِ لگ بگ چھِ 250، 300 چھِ لگ بگ، چھُنہ؟ 300 علاوٕے چھِ۔ ریلوے کتہِ چھِ؟ گاڑِ چھِنہٕ یورٕ زیادٕ، اللہ تعالیٰ گژھِ رحم کرُن۔ تھوٚد رَٹ، تھوٚد رَٹ، زیادٕ رَٹ تھوٚد۔ اکھ ریلوے چھُنہٕ کُنہِ نی۔ سٲنۍ پتہٕ پتہٕ، یِم ٲسۍ سَمجھ جان پٲٹھۍ کران۔ وارِ کیٛاہ چھِ أنۍمٕتۍ سارنٕے بٔڑۍ جنڈٕ۔ بٔڑۍ جنڈٕ سارنٕے أنۍمٕتۍ۔ اَہَن، دِیِو کرٛٮ۪کھ، دِیِو أتی یِمَن کرٛٮ۪کھ۔ یِمَن آسہِ سایڈ گژھان زیادٕ۔ وعلیکم السلام ورحمۃ اللہ۔ یا رسول اللہ۔ او، رٔٹِو سایڈَس۔ عثمان، یِم أنِو تیز اورٕ، أنِو تیز، تیز یِم۔ تَلہ پٔکِو تیز، تُلِو دَو۔ بال رٔٹِو سۭتۍ سۭتۍ۔ دَو تُل، دَو تُل، دَو تُل، دَو تُل۔ تیز پٔکِو۔ تیز پٔکِو، تیز پٔکِو، تیز، تیز پٔکِو۔ دَو تُل، دَو تُل۔ مدثر کی آمد، مدثر کی آمد۔ نور کی آمد، دلبر کی آمد، دیوانہ بولو، لب چوم کے بولو، سب مل کر بولو۔ اندر، اندر، اندر۔ اندر، اندر۔ سٲنۍ حاجت روا، سٲنۍ حاجت روا، سانٮ۪ن دادٮ۪ن دوا، سانٮ۪ن مرضن شفا، سانٮ۪ن مرضن شفا، سانٮ۪ن مرضن شفا۔ بۄن، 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 بۄن۔ نبی کا جھنڈا، نبی کا جھنڈا، نبی کا جھنڈا۔ او سایڈس۔ اندر، اندر روٗزِو۔ اندر، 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 اندر۔ نٮ۪بر نیٖرِو نہٕ یُکُن کینٛہہ۔ مرحبا، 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 مرحبا۔ لۄکٕٹ رٔٹِو سۭتۍ سۭتۍ، جنٛڈٕ چھِ رَٹَکھ نو۔ لۄکٕٹ لۄکٕٹ رٔٹِو سۭتۍ۔ تُہۍ پٔکِو حالہ۔ تیز تیز، سۭتۍ سۭتۍ پٔکِو۔ حضور کی آمد، حضور کی آمد، حضور کی آمد، نور کی آمد، سرکار کی آمد۔ أسۍ چھِنہ اَکھ دۄہ برونٛہہ کُن تۄہہِ۔ شوق آسہِ نعرٕ دیُن۔ بیٚیہِ ہٮ۪کو کُچھ شوق آسہِ۔ تیٚلہِ وۄتھ ہُتٮ۪ن گرٕ ہُتٮ۪ن دِ نعرٕ۔ یہِ شوق موجود، سُہ شوق۔ ژٕ کیٛاہ رووٕے کیٛاہ چھُکھ؟ مزاق مہٕ بنٲے، اَسہِ چھُنہٕ گژھُن ولادت۔ جشن عید میلاد النبی۔ مبارک ہو، مبارک ہو۔ جشن عید میلاد النبی۔ مبارک ہو، مبارک ہو۔ سرکار کی آمد، اول کی آمد، غمخوار چھُم آمُت، اول چھُم آمُت، آخر چھُم آمُت، ظاہر چھُم آمُت، باطن چھُم آمُت، یاسین چھُم آمُت۔ مرحبا۔ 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 احمد کی آمد۔ مرحبا۔ مصطفیٰ کی آمد۔ مرحبا۔ محمد کی آمد۔ مرحبا۔ احمد کی آمد۔ مرحبا۔ میرے نور کی آمد۔ مرحبا۔ مصطفیٰ کی آمد۔ مرحبا۔ نعرہ تکبیر۔ اللہ۔ زور زور، یہِ زور زور۔ یا علی، یا علی۔ مرحبا۔ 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 تیز پٔکِو، تیز، تیز پَکنٲیِو۔ پٔکِو سۭتۍ سۭتۍ۔ لگے؟ لگے؟ لوٚگُے نا؟ لوٚگمُت نا؟ عثمان، تیز پَکناو ہۄتھ سۭتۍ۔ پٔکِو، پٔکِو۔ وۄنۍ تھٲیِو لۄکٹٮ۪ن ہٮ۪س پانَے، بوٗزتھا؟ لۄکٹٮ۪ن تھٲیِو ہٮ۪س پانَے۔ اورٕ یِن ما آسہِ پَتہٕ خیال کُس کَرِ۔ اَمہِ موٗجوٗب۔ حضور کی آمد، حضور کی آمد، اول کی آمد، اول کی آمد، آخر کی آمد، آخر کی آمد، ظاہر کی آمد، ظاہر کی آمد، رسول کی آمد، رسول کی آمد، پیارے کی آمد، پیارے کی آمد، مکہ کی آمد، مکہ کی آمد، مدنی کی آمد، مدنی کی آمد، یاسین کی آمد، یاسین کی آمد، سجاد کی آمد۔ یا علی، یا علی۔ یا علی۔ یا حیدری۔ یا علی۔ یا حیدری۔ یوٗٹیوٗبَس پٮ۪ٹھ۔ آ۔ نیٖرِو جلدی، آ، یَپٲرۍ نیٖرِو جلدی۔ یَتھ سایڈَس، یَتھ سایڈَس۔ مرحبا۔ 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 نبی کا جھنڈا۔ نبی کا جھنڈا۔ نبی کا جھنڈا۔ کھلان یورٕ تیز، کھۄڈن چھُ تیز برونٛٹھ برونٛٹھ۔ برونٛٹھ، برونٛٹھ، برونٛٹھ تیز۔ پٔکِو حظ لاینہِ سۭتۍ۔ نبی کا جھنڈا۔ یا رسول اللہ۔ نعرۂ رسالت۔ سرکار۔ کی آمد، مکہ کی آمد، مدنی کی آمد، مدنی کی آمد، یاسین کی آمد، یاسین کی آمد، یاسین کی آمد، طٰہٰ کی آمد، طٰہٰ کی آمد، دلدار کی آمد، دلدار کی آمد، حضور کی آمد، حضور کی آمد۔